السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز کَرو أسۍ أکِس کٔشیٖرِ ہِنٛز لٔڑکی مُتعلِق کَتھ۔ تَمہِ برونٛٹھ ترٛٲیِو گۄڈٕ تُہۍ یَتھ ویٖڈیو کِلپہِ پٮ۪ٹھ نظر۔ بیٚیہِ اگر نہٕ تۄہہِ سٲنۍ چَنَل چھو سبسکرایب کٔرمٕژ، چَنَل کٔرۍزیو سبسکرایب۔ ترٛٲیِو گۄڈٕ تُہۍ یَتھ ویٖڈیو کِلپہِ پٮ۪ٹھ نظر، تَمہِ پَتہٕ کَرو أسۍ برونٛٹھ کُن کَتھ۔ السلام علیکم میانیو کٲشِر بایو، آز وَنو بہٕ تۄہہِ سُہ کَتھا ییٚمہِ سۭتۍ اَسہِ اندازٕ لَگہِ کہِ أسۍ کٲشِر کوٚت چھِ وٲتمٕتۍ، سون قوم کَتھ جایہِ چھِ وٕنکیٚنَس کھڑا۔ بہٕ کھوٚتُس آز یَتھ ڈیٹَس منٛز، وٕنکیٚنَس چھِ ڈیٹ 8/12/2021۔ آزَے کھژیٛاس بہٕ نٲیِد دُکانَس منٛز شیو کَرنہٕ خٲطرٕ۔ أتھۍ دوران چھِ أمِس نٲیدَس، یُس نیٚبرِم چھِ، تہٕ أمِس چھُ مُسلمان ناوٕے، تہٕ وۄنۍ کَرٕ نہٕ بہٕ ناو ایٚکٕسپوز تہِ نہٕ کینٛہہ۔ أمِس چھِ کال یِوان، وَنان چھِس، کال مگر چھِ یِوان أکِس کورِ ہٕنٛز، تہٕ یہِ چھِ أمِس وَنان، وَنان چھِس، مےٚ چھِ رِبانٛڈِنٛگ کَرٕنۍ تہٕ بیٚیہِ چھِ مےٚ مساج کَرُن۔ تہٕ وٕنہِ اوسُس بہٕ پنٛنہِ ٹٔرنہِ پیٛارٲنی، مگر اَتھ پٮ۪ٹھ اوس بیٛاکھ اَکھ ریشَل نفر، یُس پانَس شیو اوس تَمہِ ساتہٕ کَرناوان، تہٕ سُہ تہِ چھِ یہِ بوزان۔ تہٕ مےٚ تُل أمِس سوال، مےٚ دوٚپمَس، "یہِ چھا کٲشِر کوٗر؟" ووٚنُن، "آو، یہِ چھِ کٲشِر کوٗرٕے۔" تہٕ یہِ چھِ مےٚ اُردو پٲٹھۍ کَتھ کَران، بہٕ چھُس تَوَے اَمہِ کِنۍ یہِ کٲشِر پٲٹھۍ یہِ سورُے وَنان، تاکہِ یہِ کَتھ گٔژھ نہٕ نیٚبرِمٮ۪ن تام واتٕنۍ کینٛہہ۔ یہِ چھِ اَسہِ سماجٕچ، پنٛنہِ گَرِچ کَتھ، تہٕ یَتھ پٮ۪ٹھ کَرو أسۍ پانَے تدبُر، اَتھ کَتھِ پٮ۪ٹھ، تہٕ اَسہِ کیٛاہ پَزِ کَرُن تہٕ أسۍ کَتھ جایہِ چھِ وٲتمٕتۍ۔ یہِ چھِ أمِس وَنان، بہٕ مۄکلاو ییٚتہِ کٲم کٔرِتھ، تہٕ أتھۍ دوران چھِ أمِس یہِ کوٗر ریٹ تہِ وَنان، ژٕ کوٗتاہ ہٮ۪کھ مےٚ؟ یہِ چھِ أمِس وَنان، 3000 رۄپیہِ لَگنَے ژےٚ مساج کَرنَس تہٕ بیٚیہِ لَگنَے رِبانٛڈِنٛگ کَرنَس۔ تہٕ مےٚ ووٚن أمِس، ووٚنمَس مےٚ، ژٕ گژھکھا پانہٕ اور أمِس رِبانٛڈِنٛگ تہٕ مساج کَرنہٕ خٲطرٕ؟ ووٚنُن، آو۔ تہٕ أمِس ووٚن مےٚ 3000 رۄپیہِ، تہٕ یہِ چھِ ییٚتی لوکلٕے۔ تہٕ ووٚنمَس مےٚ، یہِ چھا اَسہِ اِجازت دِوان اِسلام کہِ اَکھ غیر محرم کَرِ أکِس بٔچی رِبانٛڈِنٛگ یا مساج کَرِ، اَتھٕ لَگہِ؟ تہٕ یہِ کَتھ حدَس تام چھِ صحیح؟ یہِ چھِ ٹوٹل، مطلب، یہِ چھِنہٕ اِسلامَس اَندَر تہِ نہٕ کِہیٖنۍ، یہِ چھِ غیر مہذب اَکھ طریٖقہٕ۔ مگر یہِ چھُس بہٕ سونٛچان، پنٛنہِ جایہِ چھِ مےٚ دِلَس منٛز اور پنٛنِس دٮ۪ماغَس منٛز یِم سوال وۄتھان کہِ ییٚمہِ ساتہٕ یہِ نٲیِد تور گژھِ رِبانٛڈِنٛگ کَرنہِ، یہِ کرناوِ نہٕ مٲلِس برونٛہہ کنہِ کینٛہہ، یہِ کرناوِ نہٕ ماجہِ برونٛہہ کنہِ کینٛہہ، یہِ کرناوِ نہٕ بٲیِس برونٛہہ کنہِ کینٛہہ۔ یہِ آسہِ اکھ خلوت کمرٕ اکھ۔ تتہِ کتھ حدس تام کۭتیاہ فٲصلہٕ روزن أمِس تہٕ تٔمِس کورِ درمیان، یہِ چھُ خۄدٲے حٲفظ۔ تہٕ مےٚ گوس بڑٕ شاک، تہٕ یُس اتھ جایہِ بیٛاکھ نفر اوس، سُہ تہِ گوٚو بڑٕ شاک۔ تہٕ وۄنۍ اوس یہِ ویٖڈیو کوٚر مےٚ اَمہِ موٗجوٗب اپلوڈ، پننٮ۪ن بٔچِیَن پٮ۪ٹھ تھٲیتو نظر کہِ تُہنٛدِس گرس منٛز کُس چھُ یِوان، چاہے سُہ ڈیلیوری باے چھُ یِوان، چاہے سُہ بیٚیہِ کُنہِ پرپز منٛز، یہِ چھُ پنٕنۍ غیرت کٔرِو تُہۍ، پننٮ۪ن گرن منٛز کٔرِو پنٕنۍ غیرت۔ یِم بٲے میٲنۍ چھِ، تِم تھاوَن پنٕنۍ غیرت، تھاوَن تِم اُجاگر، تِم وٕچھن نہ کہیں میٲنۍ بیٚنہِ ما چھِ یا میٲنۍ موجی ما چھِ یا میٲنۍ بٔچی ما چھِ کانٛہہ تِژھ ایٚکٹِوِٹی کران، ییٚمہِ سۭتۍ پگاہ مےٚ کَلہٕ بۄن کُن گژھِ۔ حال ہی وٕچھ اَسہِ واریاہ، مطلب، تِم واقعات کہِ کٲشِر کورِ چھِ کالہٕ رِپوٹِنٛگ آسان کہِ یِم ہسا ژَجہِ، پگاہ چھِ بِہارَس منٛز گژھِ آسان تِم نُمہٕ تہٕ یہِ وٕچھ مےٚ، مطلب، ییٚمہِ چیٖزَن کوٚرنَس بہٕ شاک۔ تہٕ یہِ ویٖڈیوُک مقصدٕے اوس یِہوٚے کہِ پنٛنٮ۪ن گَرَن پٮ۪ٹھ تھٲیِو نظر، بیٚیہِ سَمجھٲیِو تھوڑا، کٔرِو دیٖنی ماحول قٲیِم، پنٛنٮ۪ن بٔچِیَن کٔرِو، مطلب، اوپُنلی ؤنِو تِمَن کیٛاہ چھِ صحیح، کیٛاہ چھِ غلط۔ تہٕ اگر کُنہِ جایہِ تۄہہِ اَتھٕ تہِ پیٚیہِ تُلُن، سُہ تُلِو، مگر یہِ رُکٲیِو، یہِ طوٗفان رُکٲیِو۔ خبر یہِ طوٗفان ما یِیہِ یُتھ طوٗفان، اجتمٲعی طوٗفان، یُس أکِس عابدَس، أکِس پرہیزگارَس، أکِس تسبیٖح پَرَن وٲلِس تہِ پنٛنِس سۭتۍ ڈُبایہِ۔ تہٕ یِم قوم تباہ گٔے، تِم گٔے یِموٕے سۭتۍ تباہ۔ تہٕ باقی بیٚیہِ چھُم نہٕ وَنُن کِہیٖنۍ نہٕ۔ باقی والسلام۔ دوستو، وٕچھِو تُہۍ ویٖڈیو کِلِپ، اَتھ منٛز کیٛاہ چھِ یہِ نفر وَنان۔ دوستو، اَمہِ سۭتۍ آسِوٕ تۄہہِ فِکرِ توٚرمُت کہِ سانہِ کٔشیٖرِ ہُنٛد حال کیٛاہ چھُ آز۔ دوستو، تۄہہِ کیٛاہ چھُو اَتھ بارَس منٛز وَنان؟ کومٮ۪نٛٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ اگر نہٕ تۄہہِ سٲنۍ چَنَل چھو سبسکرایب کٔرمٕژ، چَنَل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو شِیر۔ باقٕے مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام چھُو تۄہہِ سارنٕے خۄدا حافظ۔